کوٚرُم عزم وصفِ سر وارِ اصفیا۔ سرورِ اصفیا۔ کوٚرُم عزم وصفِ سر وارِ سرورِ اصفیا۔ کوٚرُم عزم وصفِ سر وارِ سٲری ٲسۍ بر زبان یہِ بزمِ انبیا، بزمِ انبیا۔ دِیَم از مے ضیا بزمِ کوٚرُم عزم اصفیا، وصفِ سرورِ اصفیا، بزمِ انبیا، انبیا۔ دِیَم از مے ضیا بزمِ روشن کرے، روشن کرے۔ یا اللہ، وۄنۍ گژھِ محفلِ حمد روشن، مہر چانہِ نعتُک محفل حالے۔ یہِ چھَنہٕ صرف شٲعرانہٕ رنٛگ آمیزی یٲژ کینٛہہ، یہِ چھِ حقیٖقت۔ آفتابٕے چھُ کران زوٗنہِ روشن، آفتابٕے چھُ کران ماہتابس روشن، نتہٕ چھُنہٕ اتھ ماہتابس، ماہس چھُنہٕ پانس گاش بالکل کِہیٖنۍ۔ یُس اسہِ باسان چھُ زوٗن تہِ چمکان، آفتاب تہِ چمکان، نہ، اتھ چھُ حقیٖقتس منٛز زوٗنہِ ماہتابس چھُ تیٚلے گاش ییٚلہِ آفتابُک اتھ پٮ۪وان چھُ، اَسہِ چھُ باسان پَتہٕ ہُتھ تہِ چھُ تہٕ یَتھ تہِ چھُ۔ توٚر فِکرِ؟ یہِ گوٚو اصلی تفسیٖر۔ یِتھ پٲٹھۍ اللہ تعالیٰ فرماوان، "جعل الشمس ضیاء والقمر نورا۔" مےٚ بخُش آفتابس گاش، مگر آفتاب کِس گاشس چھُ ناو ضیا۔ ضیا گوٚو یُس پٲنۍ پانہٕ بنان آسہِ۔ والقمر نورا، نوٗرس، ماہتابس چھُ گاش، مگر تتھ چھُنہٕ ضیا ناو کینٛہہ، تتھ چھُ ناو نوٗر۔ نوٗر گوٚو یُس نہٕ پٲنۍ پانہٕ پٲدٕ گژھِ کینٛہہ، یُس بیٚیہِ پٮ۪ٹھ تُلہِ عکس۔ کوٚرُم عزم وصفِ سرورِ اصفیا۔ مےٚ کوٚر ارادٕ بہٕ کرٕ نعت خوٲنی جناب حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ دِیَم عزمِ ضیا۔ یِتھ پٲٹھۍ آفتاب دِوان چھُ ضیا، گاش دِوان چھُ ماہتابس، یِتھے پٲٹھۍ دی مےٚ نعتِ رسولِ خدا میٲنِس دِلس روشنی۔ میون دِل گژھِ روشن، ییٚلہِ بہٕ ہٮ۪مہٕ بر زبان نعتِ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ اللهم صل على محمد وآل محمد۔ کوٚرُم عزم اصفیا وصفِ سرورِ بزمِ انبیا۔ دِیَم عزمِ ضیا بزمِ روشن کرے۔ روشن۔ کَرِ تَتھ شانس لو لک لما۔ سٲری ہیٚزِ بر زبان یہِ۔ ذاتِ پاک خلقت الافلاک۔ ذاتِ پاک۔ ارشاد، باقٕے تمام مُشتاق وُشتاق سٲری۔ مگر پرٛٮ۪تھ کانٛہہ مِصرٕ چھُنہٕ پوٚتُس تام ترٛاوُن نرم کینٛہہ۔ کُنہِ چھُ، کانٛہہ چھُ دَب منٛگان، کانٛہہ چھُ ووٚتھ منٛگان، کانٛہہ چھُ ووٚتھ منٛگان۔ سُہ حظ گوٚو وۄستادَس ہاوُن، یَتَتھ موڑ آسہِ ژَٹُن، تَتھ چھُ ڈرٛیورَس ژَٹُن۔ پٔتِم سوٲرۍ چھَنہٕ ژَٹان۔ پٔتِم سوٲرۍ چھَنہٕ ژَٹان۔ ییٚلہِ ہورٕ چھُ ڈرٛیور گیرٕ، أمِس چھُ پٔتِم، أمِس کیٛاہ پَتہ چھُ آسان؟ کَرِ تَتھ شانس لو لک لما۔ ذاتِ پاک خلقت الافلاک۔ اَپور کُن تہِ چھِنہ سۄکھا کینٛہہ۔ یا رسول اللہ، لولاک لما خلقت الافلاک۔ یا رسول اللہ، لولاک لما خلقت الافلاک۔ یا رسول اللہ، بہٕ نہ حض بناوہے نہٕ آسمان۔ یِم بنٲیِم چانہِ باپتھ۔ یہِ پوٗرٕ کائنات، ستارٕ، سیارٕ، عرش، فرش، لوح و قلم، زمین و آسمان، کل کائنات تہٕ کل، یا رسول اللہ، یہِ بنووُم صرف بغرضِ شوقِ محمد مصطفیٰ۔ اللهم صل على محمد وآل محمد۔ چھُ زار زار نورِ انبیاء۔ حالے تمے آفتابٕکہِ۔ ذرٕ ذرٕ نوٗرِ انبیاء، تمے آفتابٕکۍ حالہٕ۔ حالس چھِ زٕ معنی۔ اکھ چھِ ونان أسۍ حال، مطلب گوٚو وٕنکیٚنس، پریزنٹ۔ کانٛہہ کٲنٛسہِ ونان سۄ چھِ وٕنہِ تمے حالہٕ، یا یِتھے پٲٹھۍ۔ بیٛاکھ حالُک معنی گوٚو نظامِ حال، نظامِ فلکیات۔ یِتھ پٲٹھۍ زن زٔمیٖن چھِ آفتابس أنٛدۍ أنٛدۍ گتھ کران، گِرد کران۔ اتھ گِرد کرنس چھِ ونان نظامِ حال۔ چھُ ذرٕ ذرٕ نوٗرِ انبیاء تمے آفتابٕکۍ حالہٕ۔ اتھ چھِ زٕ معنی۔ اکھ معنی گٔے یہِ زِ باقٕے حضرت آدم سٕنٛدِ پٮ۪ٹھٕ حضرت عیسیٰ ہس تام 123,999 پیغمبر چھِ تمہِ اکہِ آفتابچہِ لۄکچہِ لۄکچہِ زٕژٕ، یتھ آفتابس ناو چھُ جناب رسول رحمت صلی اللہ علیہ وسلم۔ یا دوٚیِم معنی چھُ، چھُ ذرٕ ذرٕ نوٗرِ انبیاء تمے آفتابٕکہِ حالے، باقٕے سٲری 123,999 پیغمبر چھِ تتھ أکِس آفتابس أنٛدۍ أنٛدۍ گِرد کران، أنٛدۍ أنٛدۍ چکر کران، یتھ آفتابس ناو چھُ حضرت محمد مصطفیٰ۔ اللهم صل على محمد وآل محمد۔ چھُ زار زار نوٗرِ انبیاء۔ حالے تمے آفتابٕکہِ۔ تہنٛدِس جناب رسول خدا صلی اللہ علیہ وسلم۔ تہنٛدِس شمع شبِس تانس دۄہ تہٕ راتھ۔ دۄہ تہٕ راتھ۔ تہنٛدِس شمع شبِس تانس دۄہ۔ سٲری مولٲیی ؤنۍ مےٚ سۭتۍ، کیٛاہ کران دۄہ تہٕ راتھ؟ سوزان صلوات۔ سوزان صلوات۔ سوزان۔ بیٚیہِ وَن، صلوات گژھِ نا بَڑِ پَہَن پَرٕنۍ۔ مِصرٕ وَننَس چھُ ہٮ۪کَتھ سارنٕے، صلوات وَننَس چھُنہٕ تہِ ہٮ۪کتھٕے۔ سۄ بَڑِ پَہَن۔ اور شانِ محمد صلوات۔ مےٚ چھُ بارہا یہِ مجلِس منٛز ووٚنمُت، بیٚیہِ وَنہٕ آز تُہٕنٛدِس خدمتَس منٛز، یِمَن بوزان چھِ تِم تہِ بوزان۔ اَکہِ دۄہ ٲسۍ جناب امیر المومنین حضرت علی مرتضیٰ علیہ السلام اَکہِ نخلستان مٔنٛزۍ پکان۔ پکان ٲسۍ صحراو مٔنٛزۍ، کینٛہہ اصحاب چھِ پتہٕ پتہٕ جناب شیرِ خۄدایَس۔ تانۍ گٔے أکِس کۄکرٕ سٕنٛدِ بولنٕچ آواز، خبر تیٖتر چھُنہٕ آسان، تیٖتر۔ تیٖترٕ سٕنٛدِ بولنٕچ آواز گٔے۔ اصحاب گٔے پریشان، یا مولا، نہ چھُ ییٚتہِ آب، نہ چھُ ییٚتہِ سبزی، یہِ کھٮ۪وان کھٮ۪وان کیٛاہ، چٮ۪وان تہٕ چٮ۪وان کیٛاہ؟ مولان کٔرنکھ فرمٲیش، تہٕ مےٚ چھُو پرٛژھان، وَلہٕ أمۍ سٕے پرٛژھو، ژےٚ کھٮ۪وان تہٕ کھٮ۪وان کیٛاہ چھُکھ ییٚتہِ یَتھ صحراوَس منٛز؟ مولان کوٚر أمِس تیٖترَس آلو، تعال یا دراج، اے تیٖتر، مےٚ برونٛٹھ کُن یہِ۔ أمۍ تُج وُپھ تہٕ آو برونٛٹھ کُن خدمت در خدمت جناب حضرت امیر المومنین۔ مولان کٔرنَس فرمٲیش، تیٖتر، مےٚ وَن، این مشربک و مطعمک، ژےٚ اگر ترٛیش چھے لگان، کَتہِ چھُکھ ترٛیش چٮ۪وان؟ ییٚتہِ آبٕے چھُنہٕ کُنہِ جایہِ۔ ییٚلہِ بۄچھِ چھے لگان تہٕ کھٮ۪وان چٮ۪وان کَتہِ چھُکھ؟ ییٚتہِ نہٕ سبزارٕے چھُنہٕ کُنہِ جایہِ۔ تیٖترَس آیہِ زبان۔ ٲخٕر مولا سُنٛد کلام، اگر کنہِ سۭتۍ تہِ کتھ کرِ ہے، کٔنۍ کرِ ہے کلام۔ تیٖتر چھُ پھر بھی جاندار۔ تیٖترن کوٚر کلام، یا مولا، اذا جعت صلیت علیک یا علی، و اذا ظمئت لعنت علی اعدائک یا مولا۔ ییٚلہِ حض مےٚ ترٛیش لگان چھِ، تیٚلہِ چھُس تُہنٛدٮ۪ن دُشمنن آسان لعنت تانہٕ پران، مےٚ چھِ ترٛیش مۄکلان۔ ییٚلہِ حض مےٚ بۄچھِ لگان چھِ، تیٚلہِ چھُس تۄہہِ تہٕ تُہنٛدٮ۪ن اولادن آسان درود تہٕ سلام سوزان، مےٚ چھِ بۄچھِ یِکوَٹہٕ مۄکلان۔ اللہم صل علی محمد و آل محمد۔ یہِ نا مولا سٕنٛدِ ناو سٲری بر زبان۔ تہنٛدِس شمع شُبِس دۄہراو۔ تانس۔ یاد سوزان صلوات۔ سوزان۔ کیٛاہ کران یِم سٲری نبی؟ پیغمبر۔ پروانہٕ زن کتھ کران پیغمبر۔ ماشاءاللہ، اُستاد آسہِ نا پران یہِ مضموٗن۔ أسۍ حض چھِنہٕ یہِ پران۔ ژےٚ کیٛازِ پوٚرُتھ یہِ ٹھوٗکِتھ آز؟ مےٚ پران۔ پروانہٕ زن کتھ کران پٲٹھۍ۔ کھرُن اوس پنٕنۍ پٲٹھۍ، کٔلۍ پوٗرۍ کھرُن اوس أسۍ تہِ پنٕنۍ۔ أسۍ یِوان ہیٚچھنہٕ یِمن گامن منٛز کینٛژھا لارنہٕ۔ باقین ذٲکرن پسخانن ودوٕنٮ۪ن تمام عزادارن تھٲینو ییٚمہِ گامہٕ کٮ۪ن باصحت و سلامت۔ ییٚمہِ مضموٗنُک ناو چھُ مضموٗنِ شمع۔ حضرت مرزا صٲبُن کلام۔ حضرت مرزا بخاری رحمۃ اللہ علیہ۔ شمعٕچ حقیٖقت چھِ یِژٕے، شمعس چھِ زٕ حِصہٕ۔ شمعٕکۍ زٕ حِصہٕ، اکھ گٔیَس ریٚہہ تہٕ بیٚیہِ گوٚو موم۔ ریٚہہ ہٕنٛز کٲم چھُ دَزُن، أسۍ وَنوس پرٛزلُن۔ مومٕچ کٲم چھےٚ گلُن۔ موم روزِ گلان، ریٚہہ روزِ پرٛزلان۔ پتہٕ چھُ سُہ اکھ وقت واتان اَتھ شمعس، نہ چھِ پتہٕ ریٚہٕے روزان تہٕ نہ چھِ پتہٕ موم روزان۔ مگر یِمو چھِ آسان کارکردگی کٔرمٕژ واریاہ عظیٖم۔ یہِ چھِ حقیٖقت زندگی ہٕنٛز۔ شمع۔ یُس زن یہِ ریٚہہ چھےٚ، ریٚہہ چھِ ونان شمشاد۔ مومس چھِ ونان معدن۔ موم گوٚو معدن، ریٚہہ گٔیہِ شمشاد۔ یِہوٚے وجہ چھُ، یِہوٚے علت چھُ، اکھ شخصا اکھ اوس، یَس ناو اوس حضرت محمد حرب الہی۔ محمد حرب الہی آو در خدمت حضرت امام جعفر صادق۔ عرض کوٚرُن، یا مولا، کیٛاہ وجہ چھُ تُہُنٛد جد معظم حضرت رسول اکرم، تِم گٔے پننہِ وقتہٕ گُرِس تہِ سوار، اوٗنٹس تہِ سوار، براقس، رفرفس، مرتجزس تہٕ عرش عظیمس تہِ سوار۔ مگر یا امام، اتہِ کیٛاہ وجہ اوس خانہ خدایس منٛز، خانہ کعبس منٛز؟ اتہِ گوٚو نہٕ تُہُنٛد جدِ بزرگوار کٲنٛسہِ پٮ۪ٹھ سوار، البتہ پننٮ۪نٕے شانن پٮ۪ٹھ کوٚرُن سوار جناب حضرت علی مرتضیٰ علیہ السلام۔ حالانکہ اتھ أکِس سوالس چھِ مختلف جواب دِتمٕتۍ حضرت امام صادق علیہ السلام۔ مگر بہٕ وَنہٕ سُے جواب یُس شمعس سۭتۍ مربوط آسہِ۔ یا امام، کیٛاہ وجہ چھُ؟ پیغمبر صٲب گوٚو نہٕ پانہٕ کٲنٛسہِ پٮ۪ٹھ سوار، پانسٕے پٮ۪ٹھ کوٚرُن سوار حضرت علی علیہ السلام۔ یا امام، کیٛاہ وجہ چھُ؟ امام صادق علیہ السلامن کٔرنَس فرمٲیش، دوٚپنَس، ژےٚ آسی حدیث قدسین منٛز یہِ بوٗزمُت، اسلام کہِ یۄس زن شمشاد، شمشاد گٔے نا ریٚہہ، ییٚمہِ سۭتۍ پرٛزلُن چھُ آسان۔ شمشاد چھُ میون بٔڈۍ بب حضرت علی مرتضیٰ۔ دوٚپُس، یا امام، بوٗزمُت چھُم۔ دوٚپنَس، یہِ تہِ آسی خطباتن منٛز بوٗزمُت۔ معدن، یہِ چھُ اسلامُک جناب رسول رحمت۔ لہذا یوٚتام نہٕ شمشاد معدنس پٮ۪ٹھ بیٚہہِ، توٚتام چھُنہٕ عالمس روشنی یِوان کینٛہہ۔ پننٮ۪ن شانن پٮ۪ٹھ سوار کٔرِتھ جناب رسول خداین دیُت پوٗرٕ کائناتس ہٲوِتھ، اسلامُک شمع چھُ أسۍ، ییٚمیُک معدن چھُس بہٕ رسول خدا، ییٚمیُک شمشاد چھُم پانے حضرت۔ حضرت مرزا صٲب أتھۍ واقعس دِوان زٮ۪و، کِتھ پٲٹھۍ فرماوان صاحب کلام، تمے شمع تیٚلہِ گٹ ژٲج ظلمتٕچ۔ کمہِ شمع؟ یُس شمع قٲیِم گوٚو خانہ خدایس منٛز۔ تمے شمع تیٚلہِ گٹ ژٲج ظلمتٕچ۔ تُہۍ ؤنۍ زِ تہنٛدِ نوٗرُک سپُن ییٚلہِ استاد تہنٛدِ۔ بر زبان شمشادے، شام خدایا شفیع شی مولائے کائنات حضرت علی مرتضیٰ علیہ السلام۔ التماس دعا کٔرِتھ حاضری۔ احسان ہند نام بہ نام حاجات کر برآورده۔ واسطہٕ چھُ مولا مشکل کشا سُنٛد، کانٛہہ مشکل منٛز گیٖر بوزدار۔ یِمو التماس دعا کٔرۍ، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس مُشکِلس کر آسان۔ یہِ گام کرُن بجہ آباد۔ حاضریٖنن ہٕنٛدِ خانہٕ کر حدِ رسان دیٖن دُنیا آباد۔ ییٚمہِ چہلمہٕ باپتھ یہِ مجلس منعقد کٔر أکۍ اولادِ صالحن۔ خدایا، تسٕنٛز قبر کر پُرنوٗر۔ آمین۔ سۄ مرحوٗمہ کرُن با دوستدارانِ اہلِ بیت محشوٗر۔ آمین۔ تَمہِ ورٲے تہِ چھِ بیٚیہِ تہِ تازٕ مرحوٗمیٖن یَتھ گامس اندر، یِمو زن حال حالس منٛز وفات کوٚر۔ خدایا، تِم تہِ کر تک ساکن در اعلیٰ۔ آمین۔ قبر تِہنٛز کر پُرنوٗر۔ آمین۔ تمے شمع تیٚلہِ گٹہٕ ژٲنٛجہِ ظُلمتٕچ۔ تہنٛدِ نوٗرُک سپُن ییٚلہِ استاد تہنٛدِ۔ روز یاد یہِ شمشادے، شمشاد۔ کِتھ پٲٹھۍ دِوان صاحبِ کلام مُراد أکِس شمعس معراج جناب رسول خدایس۔ فرماوان، ییٚلہِ روشن بزمِ معراج عزمِ بالا کارِ اعظم۔ بوٗزتو، ییٚلہِ روشن بزمِ معراج عزمِ بالا کارِ ییٚلہِ معراج کوٚر جناب رسول خدا، کیٛاہ سپُن؟ تُہۍ ؤنۍ زِ دَیہِ سُنٛد سوٲلی، سوٲلی سپُن حق پسند۔ دَیہِ سُنٛد۔ ییٚلہِ معراج کوٚر جناب رسول رحمت صلی اللہ علیہ وسلم، ثم دنا فتدلى فكان قاب قوسين أو أدنى۔ یِمو عربی آسہِ پوٚرمُت، تِمن یی جلدی پہن سمجھ۔ ثم دنا فتدلى فكان قاب قوسين أو أدنى۔ ییٚلہِ معراج کوٚر پیغمبر صٲبن، ثم دنا، رسول پوٚک برونٛہہ، عرشِ عظیمس کُن پوٚک۔ دناہُک ضمیر چھُ منسوب جناب رسول رحمتس سۭتۍ۔ فتدلى، تدلہُک ضمیر چھُ منسوب خدایس۔ ثم دنا، رسول پوٚک معراج وِزِ برونٛہہ۔ فتدلى، اللہ تعالیٰ ہن تہِ کوٚرنس استقبال۔ یعنی اگر نہٕ تدلى ونہِ ہے خداوندِ کریم قرآنس منٛز، سٲری لُکھ ونہن، دپہن نہ حض، صرف اوس شوق پیغمبر صٲبس معراجُک، اللہ تعالیٰ اوس نہٕ یژھان۔ مگر تدلى ؤنِتھ کوٚر خداوندِ کریمن کُل کائناتس اعلان، ثم دنا فتدلى، رسول پوٚک برونٛہہ، مےٚ خداین تہِ کوٚرمس استقبال۔ لہذا تدلہُک ضمیر استعمال کٔرِتھ پوٗرٕ کائناتس ہووُن، یوٗت شوق جناب رسول خدایس اوس معراج کرنُک، تَمہِ کھۄتہٕ زیادٕ شوق اوس مےٚ خۄدایَس زِ میون رسول گوٚژھ معراج۔ فرماوان ییٚلہِ روشن بزمِ معراج عزمِ بالا کر۔ یاد یہِ دَیہِ سُنٛد سوٲری۔ سپُد حق پسند۔ صلوات پٔرِو۔ دَیہِ سُنٛد سوٲری۔ دَیہِ سُنٛد سوٲری۔ سپُد حق پسند۔ مستو شمع پٮ۪ٹھ شعلہٕ وۄتھنس۔ یعنی ییٚلہِ أسۍ شمع زالان چھِ، شمہٕچ ریٚہہ کھدنس، شمہٕچ ریٚہہ بڑنس چھُ رژھا وقت لگان۔ شمہٕچ ریٚہہ چھِنہٕ یِکوَٹہٕ تھوٚد وۄتھان کینٛہہ۔ اتھ چھُ رژھا وقت استاد لگان۔ اتھ چھُ وۄتھنس اکھ وقت اکھ لگان۔ اتھ چھُ وقت لگان۔ مگر صاحبِ کلام ونان، یوٗت وقت لوٚگ نہٕ تمہِ ساتہٕ۔ زمینہِ پٮ۪ٹھ عرشس تام 70,000 حجابن، پڑاون، منزلن طے کرنس جناب رسول خدای صلی اللہ علیہ وسلم۔ فرماوان، شمع پٮ۪ٹھ شعلہٕ وۄتھنس لگہِ یَس کالا لگہِ۔ شمہٕچ ریٚہہ کھدنس رژھا وقت لگہِ، مگر یوٗت وقت لوٚگ نہٕ پیغمبر صٲبس عرشس تام، یوٗتاہ شمہٕچ ریٚہہ چھُ کھدنس وقت۔ چھُ لیکھان شمع پٮ۪ٹھ شعلہٕ وۄتھنس لگہِ یَس کالا لگہِ۔ سٲری ہیٚزِ بر زبان۔ فرکھند فٲلی، یعنی جناب حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ فرکھند فٲلی 70,000 حجاب طے کر۔ پیغمبر صٲبن معراج کوٚر سدرۃ المنتہیٰ۔ سدرۃ المنتہیٰ چھِ جاے اکھ عرشِ عظیمس کُن۔ زمین پٮ۪ٹھ سدرۃ المنتہیٰ تام اوس سۭتۍ حضرت جبرائیل۔ وارٕ بوٗزِو مےٚ کُن۔ زمین پٮ۪ٹھ سدرۃ المنتہیٰ تام اوس سۭتۍ حضرت جبرائیل۔ یُتھُے سدرۃ المنتہیٰ نِش وٲتۍ، پیغمبر صٲب درٛاو اَپور، ژور قدم کٔڑۍ پیغمبر خدا۔ ژور قدم کٔڑِتھ پھیوٗر پتھ کُن، جبرائیل، ژٕ یِکھ نا مےٚ سۭتۍ کِہیٖنۍ؟ جناب جبرائیل فرموس، یا رسول اللہ، میانہِ ملکوتٕچ حد گٔے ختم۔ اگر بہٕ اکھ قدم برونٛٹھ کُن پوٚکُس، میٲنۍ پر پٮ۪ن دٔزِتھ، بہٕ ہٮ۪کہٕ نہٕ برونٛٹھ کُن یِتھ۔ تہٕ جناب رسول رحمت، أنِو تشریف۔ ژور قدم کٔڑِتھ پھیوٗر واپس جناب رسول اللہ، جبرائیل، تۄہہِ چھُنہ یُن۔ ژور قدم کٔڑِن گۄڈٕ سدرہ۔ یِتھے پٲٹھۍ کوٚر أکۍ شخصن سوال بیٚیہِ امام صادق علیہ السلامس۔ عرض کوٚرنس، یا مولا، یا امام، کیٛاہ وجہ چھُ؟ ژور قدم کٔڑۍ گۄڈٕ رسول رحمتن، پتہٕ پھیوٗر پتھ کُن، پتہٕ ووٚنُن جبرائیلس، ول ژٕ تہِ یہِ۔ جبرائیل ووٚتھُس، مےٚ پیٚنے پر دٔزِتھ، بہٕ ہٮ۪کہٕ نہٕ برونٛٹھ کُن پٔکِتھ۔ ییٚلہِ کہِ زن رسول رحمت زانان ٲسۍ، یہِ ہیٚکہِ نہٕ برونٛہہ پٔکِتھ۔ تیٚلہِ کیٛازِ کٔڑِن گۄڈٕ ژور قدم، پتہٕ پھیوٗر پتھ کُن؟ برونٛٹھٕے اوس زانان پیغمبر خدا۔ فرمٲیش کٔرٕس امام صادق علیہ السلام، ووٚنُس، تتھ چھُ وجہ، چونکہ زمین پٮ۪ٹھ سدرۃ المنتہیٰ تام جبرائیلس گوٚو دلس منٛز خیال۔ حضرت جبرائیلس گوٚو دلس منٛز خیال، دوٚپُن، وُچھ پانہٕ میانہِ، مےٚ کۭژ عظمت چھےٚ تھٔز، میانہِ سۭتۍ آو رسول خدا معراجس۔ جبرائیلس گوٚو دلس منٛز خیال، وُچھ پانہٕ میانہِ، مےٚ کۭژ عظمت چھےٚ تھٔز، میانہِ سۭتۍ آو رسول خدا عرشِ عظیمس کُن۔ لہذا پیغمبر صٲبن ییٚلہِ تنہا ژور قدم کٔڑۍ برونٛہہ، یہِ دیُتُن جبرائیلس ہٲوِتھ، جبرائیل، بہٕ نا آسہٕ چانہِ سۭتۍ، ژٕ آکھ میانہِ سۭتۍ یور۔ تہٕ حرکتس منٛز مولا حضرت عباس دِنو جزا۔ کِتھ پٲٹھۍ فرماوان أسۍ اہلِ کلام؟ اللہ تعالیٰ کٔرِن سانٮ۪ن اسلافن امواتن سان غریقِ بحرِ رحمت۔ تمہِ شب کِس دیجورس کرانے چشمِ بد دور کرانے عینِ نور امہِ شبِ معراج کرُن چھُ رسول خدا۔ سپند ستارٕ زالنٕچ نہٕ انوار ہُران۔ موٗر موٗر نوٗرن، موٗر موٗر حورو غلمانن ہُنٛد بِڑ باڑ سمیومُت، حورو غلمانن ہُنٛد جسر سمیومُت، حورو غلمانن ملائکن ہٕنٛز بھیڑ گٔمٕژ جمع تِمن تِمن وتن، یِمو وتو معراج کرُن چھُ جناب رسول خدا۔ موٗر موٗر نوٗر۔ تہٕ کیٛاہ سپُد؟ مجمرِ معراج جایے روٗزٕس نہٕ ذرا جاے۔ فارسی پٲٹھۍ تَتھ چیٖزَس یَتھ منٛز سُہ اِسپنٛد یِوان چھُ زالنہٕ۔ اِسپنٛد دٲنۍ گوٚو مِجمر۔ مِجمرِ مہر، یِتھ پٲٹھۍ ہسا چھُ عرشِ عظیٖم بویہِ عنبر ژھٹان، زن تہِ چھُ باسان کیٛاہ تام اُدٕ تہٕ اِسپنٛد چھُ آمُت زالنہٕ، مگر چوٗنٛکہِ تَتہِ چھُنہٕ نارُک تصوُر کینٛہہ، تیٚلہِ کتھ منٛز زولُکھ اُد تہٕ اِسپنٛد؟ صاحبِ کرام ونان، پننِس معیارس کُن نظر کٔرِتھ، مِجمرِ مہرس روٗزٕس نہٕ جایے، شاید کوٚرُکھ یہِ آفتاب اِسپنٛد دانہِ بدلہٕ استعمال۔ اللهم صل على محمد۔ فرماوان، تتھ شبس سوزان عیسیٰ درود، زالان اوٗدِ عنبرو، عنبرو، عنبرو۔ تتھ شبس سوزان۔ نہ، نہ، نہ۔ یہِ چھُ میون قصوٗر۔ یہِ چھُ بازرس منٛز بالکل پھُٹرٲوِتھ ژھٕنِتھ۔ وَن حظ، بہٕ وَنہٕ بیٚیہِ۔ یہِ چھُ، اَتھ چھُنہٕ بازرس منٛز یَتھ ٹُکرس کانٛہہ وزنٕے۔ ییٚلہِ وٕچھِو، بالکل چھُس پَرنٕے چھُنہٕ یِوان کُنہِ جایہِ۔ یَتھ ٹُکرس۔ تتھ شبس سوزان۔ بر وزنہِ درٛایہِ نوٗرِ اظہرو۔ عنبرو، عنبرو۔ عیسیٰ درود زالان اوٗدِ عنبرو۔ ہسا گژھِ رلاوُن۔ کتھِ پٲٹھۍ ؤنۍ ژٕ پتہٕ رلاوو أسۍ۔ اچھا۔ ہٮ۪تھ مہرُک مِجمرو۔ ہاں، لگے بلاے پتہٕ۔ ہٮ۪تھ مہرُک مِجمرو۔ ہٮ۪تھ۔ تتھ شبس سوزان عیسیٰ درود، عنبرو، عنبرو، زالان اوٗدِ، ہٮ۪تھ مہرُک مِجمرو۔ عنبرو۔ شبس سوزان عیسیٰ درود، زالان اوٗدِ عنبرو۔ زن تہٕ آسمان، زن تہٕ آفتاب، اِسپنٛد دانہِ بدلہٕ استعمال، حضرت عیسیٰ زن اتھ آفتابس منٛز تراوان اُد، وُد تہٕ اِسپنٛد۔ کیازِ؟ یِمن وتن چھُ کھسُن جناب رسول۔ بیٚیہِ ہٮ۪مو اَکہِ لَٹہِ نعتِ مُبارک بر زبان۔ پیغمبر صٲبُن مِصرٕ۔ دیو خداوندِ کریم سانن گُناہن کرِ گُزران۔ ییٚمہِ کہِ برکت حضرت زہرا سلام اللہ علیہا سُنٛد شفاعت سپدِ نصیب۔ فرماوان، عنبرو، عنبرو، ہٮ۪تھ مہرُک مِجمرو۔ تتھ شبس سوزان۔ ساہ درود زالان اوٗتۍ عنبرو۔ اور علاوہ واسطہٕ چھِ اہلِ بیت علیہم السلام التماس دعا کر حاضرین۔ مےٚ سان یِہِنٛدِ نام بِنام حاجات کر روا۔ بیمارو بیمار دارو کر التماس۔ شفیع بیمارِ کربلا سید سجاد امام زین العباد علیہ السلام۔ بارِ الٰہا پرٛٮ۪تھ کٲنٛسہِ بیمارس کر شفایہِ کامل عطا۔ آمین۔ گامٕکۍ اسلاف اموات، حاضرین ہٕنٛدۍ اسلاف اموات، تہٕ از مرحوٗمین تمام کرُکھ داخل جنت۔ آمین۔ بارِ الٰہا ساسہِ دعا چھِ اکُے دعا۔ مدِ نظر چھُم بیمار بحقِ امام جعفر صادق، بحقِ بیمار فاطمہ سلام اللہ علیہا۔ بارِ الٰہا تِمن کر صحتِ کامل عطا۔ آمین۔ بارِ الٰہا بے اولاد اوس التماس کٔرمٕتۍ۔ واسطہٕ چھِ اولیاء مکرم حضرت زینب سلام اللہ علیہا۔ بے اولادن کر اولاد صالح عطا۔ آمین۔ ساسہِ دعا چھِ اکُے دعا، خدایا سون امام کرُن سانہِ حق۔ آمین۔ بس زدارو۔ جزا دینو حضرت زہرا سلام اللہ علیہا۔ مگر کیٛاہ ونان صاحبِ کلام؟ کلام کوٚر معراج وِزِ خداوندِ کریمن۔ زبانِ مبارک تہٕ لہجہٕ اوس حضرت علی مرتضیٰ علیہ السلام سُنٛد۔ مگر یِہوٚے زٮ۪و، قۄدرتٕچ زٮ۪و، حضرت علی مرتضیٰ سٕنٛز زبانِ مبارک، یِہوٚے زٮ۪و پھٔج امیر المومنینس میدانِ کربلا۔ کیٛاہ پھٔجِس؟ حسین، حسین کران تھوٚک امیر المومنین۔ کِتھ پٲٹھۍ ونان صاحبِ کلام؟ رُتبہٕ شاہ سُنٛد ونان کیٛاہ تام بنان۔ حالے چھُم انان حال۔ تہٕ شمع دیٖنس پیش آس کیٛاہ؟ جناب امیر المومنین۔ تہٕ شمع دیٖنس پیش آس کیٛاہ؟ شیرِ خداے سٕنٛدِ پوترٕ دار۔ حضرت زہرا دِنو جزا۔ علی مرتضیٰ سٕنٛدِ مُشکِل کُشا پان۔ پیش آس کیٛاہ؟ تٔسۍ شمع دیٖنس۔ تہٕ شمع دیٖنس پیش آس کیٛاہ؟ دُنیاہس اندر۔ دُنیاہس شمع دیٖنس یعنی امیر المومنینس، یعنی حضرت علی مرتضیٰ۔ پیش آس کیٛاہ؟ دُنیاہس اندر۔ سۄکھ مۄکھ تہنٛدِس بہارس خزان پیوٚو۔ ایجادِ کون گُل گوٚو گُلشنِ دپان حض گوٚژھ شُمُل شریٖر دٔزِتھ پیوٚن، نتہٕ اوٚن تس تیٚلہِ سُہ گُل ژھیوٚن۔ کر؟ ییٚلہِ گریبانس کرن تھپھ امام حسینس۔ ییٚلہِ شمعِ عالم روٚٹُن ناوِ، دوٚپنس، یا حسین، وٕنکٮ۪ن وٕچھ میون خنجر آبدار، ژٹہِ گُل گیٖری ذوالفقار۔ أنی نہٕ تاب باب شاہ۔ یا حسین۔ عزادارو، اکھ اکھ نوٚر تُجہِ لیر کران شیرِ خۄداے سٕنٛدِ ناوٕ، مظلومِ کربلا سٕنٛدِ ناوٕ۔ کۄس پام دِوان چھُ شُمُر حضرت امام حسینس؟ یا حسین پیغام، از کُن بابس شیرِ خۄدایس سوٗزُتھ۔ یا حسین، یا حسین، از کُن بابس شیرِ خۄدایس سوٗزُتھ۔ آز کیٛازِ پوٚرُو نہٕ نادِ علی؟ کیٛازِ آو نہٕ بابا امیر المومنین؟ یا حسین، آز کون بابس شیرِ خدایس علی اکبر چھُس پیومُت۔ کیٛازِ دیُتُن پیغام؟ یا حسین، از کون بابا سوز۔ یا حسین، بیٚیہِ وَنہٕ پوٚتُر مول۔ پوٚتُر مول ترٛٲوۍ مےٚ امیر المومنین سُنٛد ناو۔ تِکیٛازِ قوم چھُ دِوان شُمرِ ملعون امام حسینس۔ تِکیٛازِ قوم چھُ روزان جناب سید الشہداء۔ از کون شیرِ خدایس سوز۔ چیٖز نما۔ دما واتہِ ہاو آخر۔ امیر المومنین، دوٗنہٕ اندر تٲلی، یتھ قبر یتھ فقیٖر نیٖرزِ پیٖرزِ، دُنیاہُک ہیٚیہِ ژےٚ نہٕ ناوا۔ ؤلۍ زِ مُصلیٰ ژھٕنۍ زِ سیرِ نٲلۍ۔ کمہِ باپتھ؟ کیٛازِ چھُ اَسہِ یہِ دُنیا ترک کرُن؟ یہِ کُس ظُلُم چھُ یوٗت آغس امام حسینس؟ اگر نہٕ خاک آسہِ، ژوٗرہ بنہِ نا کامل؟ یہِ کُس ظُلُم چھُ یوٗت یُس مظلوٗمِ کربلاہس پیش آو میدانِ کربلا؟ کیٛاہ سپُد عزادارو؟ رسول سٕنٛزِ نرِ پننہِ پننہِ جایہِ۔ امام حسینٕنۍ مسافر پان۔ نوٗر تمہِ جنتُک جامہ یس امام حسینس اوس سنا۔ جامن چاک وٲلی تٔسۍ شُمہٕ۔ یس امام حسینس اوس زنان نوٗر۔ سنان بن انس، اکھ ظٲلما یس ناو اوس سنان بن انس، یہِ آو دوان۔ أمۍ تُج وزن دار کٔنۍ، یِہوٚے لٲیِن ڈیکس۔ تمہِ لٹہِ گٹہٕ کون گٔیہِ، پیوٚو نہٕ پٮ۪ٹھ زمینن آسمان۔ یہِ ژھۄپہٕ اوس امام حسینس، اتھ اوس خوٗن نیران۔ امام مظلوٗمن کوٚر صحیح، بہٕ گنڈٕ عمامہٕ چیٖرٕ اتھ ژھۄپس۔ یانۍ دپیاو امامن چیٖرن چھۄکہٕ لد سرس عمامہٕ۔ پننِس سرس گنڈٕ عمامہٕ چیٖرٕ، مگر شُمُر آو دوان۔ ہتھ لایق۔ ہاے ہاے۔ رسوٗلِ خۄداے سُنٛد امام پننِس سایہِ۔ پتہٕ دِژٕن ژیر، لہذا پرٛژھ یِم ترٛیٚیِمہِ ساتہٕ حضرت زینب سٕنٛدِ ناو۔ مگر حال کیٛاہ اوس تَمہِ ساتہٕ خیمہٕ گاہَس منٛز؟ تَتہِ کوٚر نا جناب زینب سٕنٛدِ ناو۔ تَمہِ وِزِ اوس محشر منٛز۔ جناب زینب گٔیَکھ لال دادِ۔ زینب گٔیَکھ برونٛٹھ۔ بیٚیہِ دوٚپ، وۄنۍ مہٕ کٔرِو ماتم، وۄنۍ مہٕ کٔرِو محشر۔ گۄڈٕ وٕچھ ہا بہٕ زینب پانہٕ۔ جناب زینب درٛاے۔ خیمُک پردٕ تُل تھوٚد حضرت زینب۔ نظر کٔرٕن میدانِ کربلا۔ پتہٕ وٕچھِن انہِ گٹہٕ گٔمٕژ میدانِ کربلا۔ فریاد ماجہِ تُل بایو۔ جان روزِ جناب زینب۔ برملا نیرِ امام حسین۔ ادٕ کران۔ وۄنۍ اجتماع اجلاس چھِ یِوان۔ بِہِو وۄنۍ۔ يا حسينا يا ليتنا وسيعلم الذين ظلموا ينقلبون. يا رب محمد وآل محمد.